پتہٕ چھُ أمۍ دُعا کوٚرمُت، مُتوَلٮ۪ن چھُن ووٚنمُت، دوٚپمُت چھُنکھ، ہے، یُس یہِ بانٛگ پرن وول، یہِ أنِہُن بُلٲیِتھ۔ یہِ اوس نہ یژھنٕے عبدالرحمن شاہِ بُلبُل، بہٕ کوٚت گژھٕ؟ بادشاہس نِش۔ ناربلس اندر تہِ گوٚو برابر تتہِ پٮ۪ٹھ اسلامس، ییٚتہِ پٮ۪ٹھ امیر کبیر آو، سٲری پٔرِو رحمت اللہ علیہ۔ امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ برونٛٹھ چھُ آمُت عبدالرحمن شاہِ بُلبُل۔ تٔمی چھِ رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ محنت شاقہ کٔرمٕژ۔ تہٕ ییٚتہِ چھُ اوسمُت رِنچن شاہ بادشاہ، رِنچن شاہ بادشاہ۔ سُہ چھُ آمُت، عبدالرحمن شاہ بُلبُل چھو پتہ کتہِ پٮ۪ٹھ، سُہ کتیُک چھُ اوسمُت؟ سُہ چھُ تُرکِستانُک اوسمُت۔ تُرکِستان چھِ زٕ، اکھ گوٚو چایناہس منٛز اکھ تُرکِستان، یہِ چھُ چیٖنُک اوسمُت۔ کُس؟ عبدالرحمن شاہِ بُلبُل۔ أمۍ چھِ رۄبس کوٚرمُت زارہ پار۔ ہندوستانس تہٕ پاکستانس منٛز اوس واریاہ کال گوٚمُت اسلام وٲتمٕتۍ، أسۍ چھِ واریاہ پتھ بنیمٕتۍ مُسلمان۔ گۄڈٕنیُک چھُ آمُت یور مُسلمان، تاریخ حسن پٔرۍزیو تُہۍ، أمِس اوس ناوٕے مؤرخ غلام حسن، أمۍ چھِ لیٚچھمٕژ تاریخ، تَتھ چھُ ناو تاریخ حسن، تٔتھۍ منٛز پٔرۍزیو تُہۍ گوٚبرۍ میٲنۍ، أسۍ ما چھِ پران۔ رِنچن شاہ، أمِسٕے چھِ دعوت دِژمٕژ کٔمۍ؟ عبدالرحمن شاہِ بُلبُلن۔ أمِس چھُنہٕ زندگی وفا کوٚرمُت کینٛہہ، یہِ چھُ صرف ہیوٚکمُت 40 یا 45 ؤرین کٔشیٖرِ منٛز بِہِتھ۔ کُس؟ عبدالرحمن شاہِ بُلبُل رحمت اللہ علیہ۔ أمِس چھُ بنوومُت یہِ دُعا کوٚرمُت رب العالمین سٕنٛدِ دربار۔ گۄڈٕنِچ بانٛگ چھِ پٔرمٕژ أمی کٔشیٖرِ اندر، سۄ تہِ چھَن پٔرمٕژ پلس پٮ۪ٹھ عبدالرحمن شاہِ بُلبُلن۔ مگر ارادٕ کٔرِتھ چھُ آمُت چاینا پٮ۪ٹھٕے، بہٕ دِمہٕ بادشاہس دعوت۔ سحر بانٛگ چھِ، فجر بانٛگ أمۍ پٔرمٕژ۔ یہِ چھُ بیوٗٹھمُت محلس لرِ، یُس أمِس رِنچن شاہس محلہٕ چھُ اوسمُت۔ أتھۍ لرِ چھُ بیوٗٹھمُت، کنہِ پلس پٮ۪ٹھ راتس کٔرمٕژ عبادت، سحر وقت ووتمُت، بانٛگ پٔرمٕژ۔ أمۍ بوٗزمٕژ یہِ بانٛگ، مگر تاریخ چھِ لیکھان راتس اوس رِنچن شاہ بے قرار بسترس پٮ۪ٹھ، کیازِ یپٲرۍ اوس دُعا منٛگان عبدالرحمن شاہِ بُلبُل، پروردگارا کانٛہہ وتھا کڑ، بہٕ گوٚژھُس بادشاہ سٕنٛدِس دربارس تام واتُن۔ یہِ چھُ دُعا اوسمُت کران تہٕ ہپٲرۍ چھُ رِنچن شاہ اوسمُت بسترس پٮ۪ٹھ بے قرار۔ ییٚلہِ سحر وقتن أمۍ بانٛگ چھِ پٔرمٕژ کٔمۍ؟ عبدالرحمن شاہِ بُلبُلن۔ رِنچن شاہ چھُ گوٚمُت یہِ آواز بوزان، أمۍ چھُ ووٚنمُت پننٮ۪ن دربارٮ۪ن، یہِ آوازا، یہِ چھَنہٕ وٕنیُک تام بوٗزمٕژ، وٕنیُک تام چھُ مےٚ بجن بوٗزمُت، وٕنیُک تام چھُ مےٚ بوٗزمُت یِہوٚے گھنٹی ونٹی، ییٚتہِ ٲسۍ نا سٲری گھنٹی وایہِ، ژےٚ تہِ ٲسٕے یونہِ تہٕ مےٚ تہِ آسہٕ یونہِ، یعنی چٲنِس خاندانس تہٕ میٲنِس خاندانس آسہٕ نا یونے یوت۔ بجن وجن چھُ اَسہِ بوٗزمُت، گھنٹیا ونٹیا چھِ بوٗزمٕژ، مگر یہِ اللہ اکبر، یہِ چھُنہٕ بوٗزمُت۔ پتہٕ چھُ أمۍ دُعا کوٚرمُت، مُتوَلٮ۪ن چھُن ووٚنمُت، دوٚپمُت چھُنکھ، ہے، یُس یہِ بانٛگ پرن وول، یہِ أنِہُن بُلٲیِتھ۔ یہِ اوس نہ یژھنٕے عبدالرحمن شاہِ بُلبُل، بہٕ کوٚت گژھٕ؟ بادشاہس نِش۔ اللہ تعالیٰ ہن کٔڑ وتھ، یہِ گوٚو بادشاہ سٕنٛدِس دربارس اندر۔ پتہٕ دِژنس اسلامٕچ دعوت۔ دعوت دِنہٕ پتہٕ ییٚلہِ رِنچن شاہ مُسلمان بنیو، أمۍ دِژ پننٮ۪ن دربارٮ۪ن دعوت، دربٲرۍ بنے مُسلمان۔ عبدالرحمن شاہِ بُلبُلن دوٚپُس، دِمن وۄنۍ اجازت، وۄنۍ گژھٕ بہٕ باقٕے علاقن۔ دوٚپنس، ژٕ کیٛاہ کرکھ وۄنۍ؟ دوٚپنس، بہٕ دِمہٕ دعوت تِمن۔ دوٚپنس، ژےٚ کتھ چھُے تور گژھُن؟ بہٕ انکھ سٲری، بہٕ چھُس بادشاہ، بہٕ انکھ بُلٲیِتھ۔ اگر نہٕ مانن، گردن تُلن تھوٚد۔ کُس؟ یُس نہ اوٚتتھ تام رِنچن شاہ اوس۔ دوٚپنس، نہ، وۄنۍ چھُنہٕ، ییٚلہِ نہٕ ژےٚ مےٚ زبردستی کٔرٕے تہٕ ژٕ کیٛازِ کرکھ تِمن زبردستی؟ لا اکراہ۔ مےٚ چھِ تِمن دعوت دِنۍ احسن طریٖقہٕ۔ پتہٕ چھِ أمۍ 40، 45 ؤرین محنت کٔرمٕژ۔